뭐? 캐라게 캐. 뭐래? 얼굴을 쌓아가 비해. 뭐래? 뭐래? 가만히 봐. 계절하게. 아들, 나네? 뭐래? 너 전에 교회에 자금수 전에 수부처 아이디 제야 봐라. 자금수 저지 이 보아치라게. 아들, 아들, 부디아사 쇼, 부디아사 지연은, 에스마에스틸, 거시 모타지. 사업팀 먹이요. 이거 골라온 하산 라트. 아사오네군 대. 와알라이쿰 살람. 야사 아카즈. 아 아즈간. 아즈사 캄캄. 주죽 자버다스 토금도 아즈. 아즈 누구스 와리 캄 비르사. 오오오. 헤리들 코다야. 찰로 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 또. 키츠 캄아 와마루즈. ڈیر کیا کام اس آز لکن تی پانچ پانچ رپن ہند ٹکٹ کران ڈھائی ہاتھن پانچن ہاتھن ہند سوٹ کران پانچن شتن آج لگ بھگ اچھن رپس پانچ شہ لچھ سیل گمت ڈیر واریاہ زین کی اہن آ کن اوا انسان محنت کر محنت سی انسان بور پانس تہ کاربار تہ گرس تہ وارکار پگہ عید وارکار پگہ عید مگر یہ بیڑا بیڑا ویسے جانے کن آ خریداری ڈیر زبردست چلو شکر خدایس کن حساب چھ مے لکھت یت سور ول ون ویسے یہ حساب تو یہ ون دم اہ کتھو بیہ اوتر کتس انیا مال تم دو انیا مے مال لگ بھگ ستم لچھن ستم لچھن یہ تھوتا تا حساب حساب کے چھنا یہ صدقہ فطر چھنا دیو آیا جموسا دا زکات پکا دیو آنے جموسا تا تھا حساب کرنے تک چون حساب کرنا چھو صرف دون سات دن دون دمو عید دو مطلب صبح صبح تو دموس ہتو عید دو صبح کس لگ بہ ونے ٹھے اخ یمس اس مثال ہک پنی شو کنس غریبس دمو کنس حق دارس غریبس یا مسکینس دمو یہ صدقہ یا زکات چھو تمس گیسا کم کام نیر پگا صبح دمو سو کیا کرتا تو مانے نو سو سنس ساس اسی یو چھ دمو اس واری ہا دو دمو دمو صبح پن عید دو صبح پن دمو عید دو تو صبح صبح ساتے کوت دمک پکنا لگ سہ کن یہ کالے دن تہ پرانے کورو ہمیشہ یہ دماغ چھ خراب کران بہت تھوکمت پان دہس بہن ویری ہمن گرکن انی مے پلو تمہ لکس بایس انی مے پلو ٹھوچ اصل چھ سا اکھ انی مس یہ ٹی شرٹ بہن انی مس پینٹ ٹھوچ اصل چھ سا تو تو یہ چھ ودن ابنی پلون بوزا تو یہ چھ ٹھیک چھ سا ٹی شرٹ اصل خبر تمس بچارس نا ضرور ول سا پتہ کیا پوس کس نیس نیت کس تو ول سہ کر چی نا تو صبح دمہس اس تھی نمائز بوٹ آئی تی گو ٹھیک آ بس بہت یہ سوچان مے دوپ بہ گس کام اور بہ بن کام دہ روپیس زر ہاتھ ما بن اور ان ہا بہ سین ون بیما انہا ٹھے پلو پگہ چھنا عید سدقہ دس نسی ول پکان آن خبر دن من مے باسان ون مشتی گمت اس غریب کہین گمت مشتی ثم پریشانی خدائے سون تہ خدائے ٹھیک چھ پریشانی ہونے اچھے تم ونس تم بند کورمت ٹھے مے کن چیز کمی تھم کہین چھ تھومت چھ مے ونس تم کی پار ٹھیک تیل گا ناراض مے دپ اس دنسی پوس بس ہان چلو مین زندگی چانہ خطرہ کر فن کی نا پہ باغس یہ کام باؤن ضروری اور کی نت کی ٹھیک پریشانی ہاں کہین چھ پہ ٹھیک نیر بہ رن
بتہٕ اوٚتام نیر اوس سۄ چھے موج أنٛدرٕ کَنۍ تٔمِس ساتھ دانہِ کِہیٖنۍ چھُنہٕ پَرواے ٹھیٖک چھا اَدٕ کیٛاہ بہٕ نیرا کامہِ نیر آچھا تُل بہٕ رَنے پانے بتہٕ آچھا ہے آ کیٚنٛہہ چھُنہٕ پَرواے ہے نہ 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 سۄ کَتھ چھَنہٕ بوٗزتھا سا آ لَگس آ کِہیٖنۍ چھُنہٕ پَرواے دَپُس ترٛاو ژٕ یِم رۄپیَس کُس آس اٮ۪کاوُنٛٹَس أمِس اوس مےٚ اوترَے ووٚنمُت مےٚ ترٛٲے یارٕ اَرفہٕ کوٚڑ زٕ دۄہ اَوا اَوا ہے تۄہہِ تہِ چھُو جِناب عیٖد مُبارک بیٚیہِ چھُو خیر مُبارک تُہٕنٛدِس عیٖد مُبارکَس یہِ چھا بابی ٹھیٖکٕے اَدٕ سا اَدٕ سا اَسلام علیکُم نٮ۪ماز پٔرِتھ اکھ ڈیر اہن گُبرا آوُس ژےٚ پٔرتھ بہٕ تہِ آوُس پٔرِتھ بہٕ آوُس تیوٗت تھوٚمُت بہٕ گوٚژھ صُبحن ژیٖرۍ وٕچھِتھ حرامٕے صُبحٲے نٮ۪ماز تہِ پٔر سہرٕچ ژیٖرۍ گوٚژھ وٕچھِتھ اَکٕے بوٚڑ أنۍ ژےٚ ژوٚٹ یہِ کَتھ چھِ ییٖژ پَکنٲومٕژ نہ ڈیر تُل کھٮ۪وان ژٕ کوتاہ کھٮ۪کھ وٕنکٮ۪ن گٔژھ ژوٚٹ آسٕنۍ پَتہٕ پٔژھِس بوٚڑ مےٚ مَنجہِ تہِ رۄپیہِ ساسو یَتھ کیاہ کَرٕ بہٕ یہِ گژھ تٔمۍ سۭتۍ أمِس بہٕ بِچٲرِس سُہ شُر چھُس نہ بِچورَس ایڈلہِ مےٚ دَپیو صُبحن واتہٕ بہٕ سُلے تہٕ نِمن واے نہ یہِ ترٛٲو تھا وۄنۍ یہِ کٲم تہِ ترٛٲو تھا مےٚ ژٕ کوٚت گژھکھ پانہٕ چاہے مےٚ حظ چھِ فرینڈ پیاران أسۍ گژھو چکرس بیٚیہِ کہِ بیٚیہِ کوٚت گژھو رۄپیس مےٚ گٲڑۍ چھِ مےٚ نیبرٕ کَنۍ یِوان بہٕ نیرٕ مےٚ چھِ پونٛسہٕ چندس مےٚ حظ دِژ تٔمۍ سٕنٛز رۄپیہِ ساس وۄنۍ گژھِ بٔلۍ بٔلۍ دِنہٕ پَتہٕ ژیٖرِ گۄڈٕ گوٚژھ سُے واتُن دۄہن تٔمِس اسا نیر نہ پَتہٕ تٔمۍ سۭتۍ آسہِ دیُتمُت لُکو ہاو اَسہِ عیٖد آسہِ تٔمۍ کٔرمٕژ وۄنۍ یہِ چھُ بہٕ چھُ بولے ژےٚ یہِ چھُ کَرُن اَکہِ حِساب والو وۄنۍ چھُ یِوان نَکھٕ والان ژیٖرۍ یا برونٛٹھ کُن تہِ چھُ پیوان نَکھٕ والان خۄدایَس اچھا بہٕ نیرَے گاڑِ نیرو چاے تارٕے اَپور وَلسا بہتر گوٚمُت سٲری کٲم مۄکلاوٕنۍ تورٕ یِتھ کھٮ۪مو پَتہٕ بَتہٕ مولو ترٛاو مےٚ گوٚبرِ ییٚتہِ کیٛاہ ترٛاوے وٲنِس چھِم ژھٮ۪نان آز تہِ تَجِم ٲلوٕ یَتھ بَجِن عیٖذ دۄہ کٲنٛسہِ دِژ نہٕ نظر تہِ یِکُن ژےٚ وَنیٛاوُتھ راتھ پوٚز بہٕ گٔیوس کامہِ دۄہَس راتھ اورٕ بَنیو نہٕ لَگیو کِہیٖنۍ سٲری ٲسۍ پنٛنِس حالَس اَنان ٲسۍ پانَس پَلو ماز کیٛاہ تام کۄکَر مگر مےٚ کُن اوس نہٕ وٕچھنہٕ کامہِ دۄہ تہِ دیُت نہٕ کٲنٛسہِ ژےٚ وَنیٛاوٕے نہ مےٚ کالَے ژےٚ دوٚپُت بانَے ژےٚ ناٹہٕ وۄنۍ مہ اَنٮ۪کھ لوٚگ سیٚکھ ؤنٛدِتھ جِگر چھُم ژھٮ۪نان یِم چانہِ کَتھٕ بوٗزِتھ وۄنۍ کیٛاہ کَرٕ تُہۍ لَگیو کھیوٚو وۄنۍ یِمَے ٲلوٕ وۄنۍ کیٛاہ کَرو سانہِ خٲطرٕ چھِ یِمَے ناٹہٕ وۄنۍ کیٛاہ کَرو زامَتھ چھُنہٕ کٕہٕنۍ تہِ یِمَن برونٛٹھ کُن وۄنۍ آسہِ وُنہِ عیٖد آسہِ مۄکلٲو مۄکلٲوٕکھ عیٖد مَنٲوِتھ مےٚ باسان وۄنۍ ما آسہِ وُنہِ دَوان ژٕ پھیٚکھ نہ بَتہٕ کھیوٚو لَگیو ژٕ ہار پانہٕ مےٚ دوٚپ گۄڈٕ کھٮ۪کھ ژےٚ ما آسہِ بۄچھِ لٔجمٕژ بہٕ کھٮ۪مہٕ پَتہٕ ٲلوٕ رَس ترٛایکھا بیٚیہِ کھیلا گٔے کھیٚہ ٲلوَرَس ترٛایکھا بیٚیہِ بہٕ نہ کھٮ۪مَے وۄنۍ بَتہٕ کیٛازِ لَگیو اَدٕ مےٚ نَے مولٕے نہ ژےٚ نَے کھیوٚتھٕے کیٚنٛہہ ژےٚ کَمہِ سۭتۍ ژےٚ نَے سُہ بُہ چاے تہِ چیٚیَتھ برابر ژےٚ کَمہِ سۭتۍ ژٕ چھِ یہِ بۄچھ لَگہِ اَدٕ اگر بہٕ تہِ آسہٕ ہا سیوٚد بہٕ تہِ آسہٕ ہا زینان أسۍ مہ ٲسۍ تیٚلہِ کٲنٛسہِ محتاج اَوَے دِتُے نہٕ اَسہِ کٲنٛسہِ یِمَن پونٛسہٕ بیٚہہ ژٕ بہٕ نیرَے نٮ۪بر بہٕ نیرَے نٮ۪بر تام کھٮ۪ژٕ بَتہٕ بیٚہہ چھُکھ سا ہے اہن حظ ییٚتہِ چھُس ہے رمضان کاک آ ؤنِو اچھا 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 ییٚکیاہ آوُس آوُس اسلام علیکُم اسلام علیکُم وارٕ پٲٹھۍ چھُوا دٔڑ پٲٹھۍ چھُوا خۄش پٲٹھۍ صحت چھا ٹھیٖک اہن حظ ٹھیٖک ژٕ کیاہ بَتہٕ کھٮ۪وان خٲرٕے چھا یہِ سیُنا ویُنا چھُنا کِہیٖنۍ نہ حظ سیُن نَے اوسُم کِہیٖنۍ وۄنۍ تَجَم یِمَے ٲلوٕ پونٛسَے اوسُم نہٕ کانٛہہ یہِ اوس جان صٲب تٔمۍ کھیوٚو نہٕ بِچٲرۍ بَتَس سُہ درٛاو أکِس نٮ۪بر دوٚپُن بہٕ گژھٕ چَکرَس یُکُن تہٕ تٔمۍ تہِ کھیوٚو نہٕ بِچٲرۍ کیٚنٛہہ نٮ۪ماز پٔروا عیٖز نٮ۪ماز ہے نٮ۪مازَے پٔرٕم کیٛاہ وَنَے ہے کالہٕ ووٚنُم نیٚچوِس مےٚ دوٚپُس کالَے گژھ تہٕ تٔمِس گرٕ تٔمِس دِتۍ تِم پونٛسہٕ دِ سُہ کیٚنٛہہ سِنرَس اَنہِ
أمس نیچوس ما آسس كان چیز پر مگر أزيك جوان چھن مانن ہے یور ون مس بخودا اگر زن بوز یور نہ صاحب کال پہ کہیں ونس تائیں وہی آئے وہ تو ہی گوڑ نکلے افسوس ہے رمضان کاک ہے بمن تے زو پنن لگے وندت مے دی جی معافی ہت نہ ہس تھے مے ہت نیم روپے 500 بن کے کرک مون اور ایسے ہے رٹ سے کیچن دکان ایسن بند ون کے دز مون کا دکانس کھس بہ ماز ایسن کونی پلا وے ون کے انس مون کے کر بہ یمن پونسن یم گش آسن رات 1 بجے یا رات صبح ہی وے مت بیت ان ہت کی ہے رمضان کاک ہے مے دی جی معافی وچ ہز مے چھ دولتک نش ایم نشن تور مے فکری یتس کالس یہ تی گئی مے اس نہ پتہ ز تسوک یوت محتاج مے ہز مون کالے نیچی مگر مے وونس مے دپس خبر کنس کنس مے اسس کی دتمت تہ تمے سیون ویون کی اونمت تہ ایز لائق چھو ون دمس بہ تیل تہ پنن نخبور والن خطر ہے مگر رمضان کا ہے زو ہز ون ہے مے بخش ہز مے دت معافی رٹ ون یم روپیس 500 ہے رٹ سا مواد مواد کی چھن پرواے اللہ تعالی چھ غریبن ہند کہین چھن پرواے جان صاحب سمکھوم نبر کنی تہ تمس تہ دتم 500 تم مگر رٹ نہ کہین تہ تم چھم یہ کہ بٹوس مز زو ون یم 500 دت تمس سچنا میون نیچو رٹ ز کیا چھ یوت پریشان خدائے کر پانے سوری سہل ون بخش زم بوزت حس بہ نیرے ہاں ادس نیر کیا چھن پرواے نیران سندرس بوت ون کیا گو ون چھ نسب دو ہیس ہائے افسوس ہائے افسوس ہائے خدائے کر کیا بہ ون یمن پونس روپے ساسس کیا کر بہ مون ون کس وان اس یل کال پہ اگر اومت اس یوڑ کم بہ تن حس جان صاحب بہ نیرے پھاکے بہ چور نیبر تمس ما لگہ ات یت یز دو ما لگہ ہس بچیرس پھاک وچ بچور اڈلیوک لوگزا صاحب بلائی ول وچ وے خدایس کی ایس کر بات کی چنیون ون کھان واٹس اپ انا دین یبر کن چکرا تا گڑی مان ان کو السلام علیکم دوستو وچ تو سون ویڈیو امید چھ ویڈیو اسن تہ پسند آمت شیئر لائک کمنٹ ضروری کرن تہ بی چھ سانی طرف تمام اہل اسلام تو بالخصوص سانے سبسکرائبرن دل چو امید گہرو سان عید مبارک وچو تہ ویڈیو ویڈیوس من ترو تہ پانے فکر اگر کالے دمو یہ صدقہ فطر یا زکات دمو گو تم سی ہیا غریب اصل پٹ خوش خوشحال پہ عید کر تہ وچو امس موتون سن حالت یم گرس مز یل زن اولو آئی تلن عیز پہ اس کھمو ناٹک کباب تو سی ہمسائے سن ٹیم یم زن محتاج یم زن حقدار ام صدقہ تو تم روزن پھاکے یہ شرمی ہز کت سان خطر تو انشاء اللہ الرحمن کرو عہد یہ گو تہ گو یتھ تام گو تو یہ پاس کن تھو یہ یاد پنس ہمسائے یتس مز سہ محتاج اس تمس دمو ماہ رمضانس مزے یعنی کہ شیب قدر بروٹ بروٹ دمو یہ صدقہ فطر تو کرو تم تنہی خوشی مز شامل تو باقی بیو اللہ تعالی سوال نو ویڈیو ہاسو جلدی حاضر دیو تامت اجازت خدا حافظ